الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام علیکم ورحمۃ اللہ۔ دوستو، وۄمید چھم کہِ سٲری یار آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ گُزٲرِش چھِ اکھ، ویڈیو وٕچھنہٕ برونٛٹھ چھِ چینل ضروٗر سبسکرائب کرٕنۍ۔ تۄہہِ آسِوٕ ویڈیوُک مقصد، مطلب فِکرِ توٚرمُت۔ از چھُنہٕ مےٚ کٲنٛسہِ عٲلمہٕ سُنٛد ویڈیو ہاوُن کینٛہہ۔ از چھَنہٕ مےٚ کانٛہہ میسیج دِنۍ کینٛہہ، لیکن تَمہِ پتہٕ تہِ سمجھِو تُہۍ، یہِ تہِ چھِ اکھ رٕژ میسیج، یہِ بہٕ ییٚتنَس وَنہٕ۔ اگر تُہۍ ویڈیوُک تھمبنیل آسہِ وٕچھمُت، تَتھ چھُ لیکھِتھ کہِ حق پر کون، حقس پٮ۪ٹھ کُس چھُ؟ ییٚمہِ اَندٕ چھُ اویس صٲب اور ییٚمہِ اَندٕ چھُ داوودی صٲب۔ گۄڈٕنِچ کَتھ وَنہٕ بہٕ تۄہہِ، یہِ گٔژھِو تُہۍ ذہن نشیٖن، یہِ گٔژھۍزیو تُہۍ بوٗزِتھ یہِ کَتھ کہِ اویس صٲب تہٕ داوودی صٲب، یِم چھِ دیٖنچی کٲم سرِ انجام دِوان۔ چاہے سُہ داوودی صٲب ٲسِن یا اویس صٲب ٲسِن، اویس صٲب تہِ چھُ حقٕے وَنان اور داوودی صٲب تہِ چھُ حق وَنان۔ لیکن اَسہِ نیوٗ اَتھ مطلب پھِرتھُر۔ اَسہِ کٔر کٲم، اَسہِ وٕچھ یوٗٹیوٗبَن پٮ۪ٹھ ویڈیو، ییٚمہِ اَندٕ چھُ آسان اویس صٲب ؤرسز داوودی، داوودی ؤرسز اویس صٲب۔ یُس یہِ چیٖز چھُ، أمۍ چیٖزن ژھٕنۍ أسۍ برباد، میانیو عزیٖزو، کٔرِتھ۔ کُنہِ ویڈیوس پٮ۪ٹھ چھُ داوودی صٲبس آسان ضرب دِتھ، بیٚیِس منٛز چھُ آسان اویس صٲبس ضرب دِتھ۔ گوٚو، أسۍ ییٚلہِ سُہ ویڈیو چھُ وٕچھان، اَسہِ چھُ تَتھس ظٲہِر طریٖقس منٛز چھُ اَسہِ اَتھس دھونٛکھٕ لگان۔ کیٛاہ ہیوٗ چھُ دھونٛکھٕ لگان؟ اویس صٲبس چھِ آسان ضرب دِتھ، أسۍ چھِ وَنان داوودی صٲبنٕے ووٚن ٹھیٖک، یا داوودی صٲبس چھُ آسان ضرب دِتھ، أسۍ چھِ وَنان اویس صٲبنٕے ووٚن ٹھیٖک۔ لیکن اصل مقصد چھُ یِہُنٛد کہِ أسۍ کرو دیٖنس آبیٲری۔ یِہُنٛد مقصد چھُنہٕ یہِ کینٛہہ کہِ أسۍ واتناوو دیٖنس نۄقصان۔ بہرحال، یہِ سوٗنٛچِو پننِس دٮ۪ماغس، یہِ وٕچھِو اویس صٲب کیٛاہ چھُ وَنان تہٕ داوودی صٲب کیٛاہ چھُ وَنان۔ یِم زٕ چھِ بالکل حق وَنان، بالکل صحیح فرماوان۔ لیکن اَسہِ نیوٗ اَتھ بدل مطلب اکھ تُلِتھ۔ أسۍ چھِنہٕ زانان وٕنکٮ۪ن داوودی صٲب چھِ أسۍ وَنان، یہِ نسا چھُ صحیح کینٛہہ، یا اویس صٲب نسا چھُ صحیح کینٛہہ۔ لیکن مقصد چھُنہٕ اَسہِ یِہُنٛد وٕنہِ فِکرِ آمُت، میانیو عزیٖزو، کینٛہہ۔ یِہُنٛد مقصد یُس چھُ، یہِ توٚر نہٕ اَسہِ وٕنہِ یَتھ ذہنَس منٛز فِکرِ کینٛہہ۔ اَسہِ ووٚن یِتھَے پٲٹھۍ، اَسہِ وٕچھ یوٗٹیوٗبَن پٮ۪ٹھ ویٖڈیو، پھلٲنِس چھُ ضرب دِتھ، اَدٕ سُہ چھُ وَنان غلط، پھلٲنِس ٲس ٹِک دِتھ، اَدٕ سُہ چھُ وَنان صحیح۔ لیکن اَصلِس مقصدَس وٲتۍ نہٕ أسۍ، میانیو دوستو، کینٛہہ۔ یِہوٚے ٲس مےٚ دِلَس منٛز یہِ کَتھ، بہٕ اوسُس دَپان، یہِ واتناوٕ بہٕ پنٛنٮ۪ن دوستَن تام۔ نَتہٕ اوس نہٕ مےٚ کانٛہہ تہِ ویٖڈیو ہاوُن، کٲنٛسہِ عٲلمہٕ سُنٛد ویٖڈیو ہاوُن کینٛہہ۔ بہرحال، تھوڑا گژھِ سونٛچُن تہِ، دٮ۪ماغس گژھِ سونٛچُن تہِ۔ خۄدایَن ہے دٮ۪ماغ دیُت، یہِ چھِ اکھ نعمت اکھ۔ یہِ کٔرِو استعمال، مگر صحیح طریٖقس منٛز استعمال۔ گوٚو میانیو عزیٖزو، چاہے سُہ داوودی صٲب ٲسۍتن یا اویس صٲب ٲسۍتن، یِم چھِ سٲنی عٲلِم۔ یِم چھِ دیٖنس فٲیدَے واتناوان، نۄقصان چھِس نہٕ واتناوان کینٛہہ۔ یہِ ٲسِو سونٛچان تہِ تھوڑا بہت۔ تُہۍ چھِو لُکن ہٕنٛدۍ ویٖڈیو وٕچھان، تِموٕے ویٖڈیوو ژھٕنۍ أسۍ برباد، میانیو عزیٖزو، یہِ ہسا یہِ کٔرِتھ۔ اَمی چھِ یَتھ کٔشیٖرِ منٛز، چھِ مےٚ باسان، زیادَے آز وٕنکٮ۪ن یہِ فِتنہٕ چلان۔ یہِ کوٚر یِموٕے لۄنٛڈٕ کھریو۔ یہِ کوٚر یِموٕے لۄنٛڈٕ کھریو وٲران۔ یِم چھِ اَنان یِمَن اویس صٲبٕنۍ یا داوودی صٲبٕنۍ یِم ویٖڈیو اَنان اور پَتہٕ چھِکھ لیکھان ؤرسِز اور کینٛژَن ویٖڈیوَن منٛز چھِ پَتہٕ ضرب دِوان۔ اَمی چیٖزَن ژھٕنِس بُرباد کٔرِتھ۔ بہرحال، یہِ میسیج اگر تۄہہِ خۄش لٔج، یہِ واتنٲیِو بیٚیِس تام تہِ۔ السلام علیکم ورحمۃ۔